ہتے، بیٹھ ما چھکھا ییٚتھس ودنہِ پانس پننہِ جوٲنی؟ ہا، ژےٚ نَے کوٚرُے مٲلۍ کِہیٖنۍ تہِ، بوٗزتھا؟ تٔمِس ما چھی تگان تٔمِس چٲرِس وَنُن ژےٚ جواب کِہیٖنۍ، بوٗزتھا؟ تٔمِس توٚگُے نہٕ ژےٚ وَنُن کِہیٖنۍ، بوٗزتھا؟ ییٚتہِ چھُنہٕ بِہُن وِہُن کینٛہہ، ییٚتہِ چھُنہٕ ماتم لوگُتھ ژےٚ ییٚتہِ ہنٛگتہٕ منٛگس پٮ۪ٹھ۔ اَسہِ کُس موٗد ییٚتہِ؟ مےٚ وَنتم، ژٕ دِکھ نا اَسہِ روزنہٕ ییٚتہِ کِہیٖنۍ نہٕ؟ ژےٚ لوگُتھ ییٚتہِ ماتم، اَسہِ بٲژَن زَن گوٚو کینٛہہ، مے کوٗر چھَم لۄکٕٹ، تٔمِس زَن گوٚو کینٛہہ۔ مےٚ وَنتم، ژےٚ بَنی نا تٔتھی موج ژھانٛڈٕنۍ، کَتھ مرگُزارَس منٛز چھُے تہٕ وَدُن تٔمِس تٔتھی قبرِ پٮ۪ٹھ۔ تَتہِ تھَس رُکایی نہٕ کٕہٕنۍ، نہ آسی کانٛہہ ژھۄپہٕ کَرَن وول، فرشتو تہٕ اللہ تعالیٰ سٕنٛدِ بغٲر۔ بوزتھا، ژےٚ بَنہِ نا توٚتھٕے گژھُن تہٕ تٔتھی وَدُن تٔمِس ماجہِ، نیر ژھانٛڈُن کَتھ مرگُزارَس منٛز چھے سۄ دفنٲومٕژ۔ بوزتھا، دفع گژھ، ییٚتہِ مہ لاگ ماتم اَسہِ۔ ممی جی، مےٚ نہ حظ ٲسٕم نہٕ آز تام پَے زِ تُہۍ چھِو مےٚ وَرٕ موج۔ مگر بہٕ حظ چھَسو تۄہہِ وٕنہِ تہِ پَنٕنۍ موج مانان۔ بہٕ کیٛاہ حظ کَرٕ؟ بہٕ کَپٲرۍ حظ ژھانٛڈَن سۄ پَنٕنۍ موج ممی جی؟ بہٕ کوٚت حظ گژھٕ؟ بہٕ حظ تَمہِ ساتہٕ لۄکٕٹ چھَس ٲسمٕژ، مےٚ نہ حظ پَیی، مےٚ نہ حظ تُہُنٛد فوٹو تہِ وٕچھمُت آز تامَتھ کِہیٖنۍ۔ ممی جی، بہٕ حظ چھَسو تۄہہِ کھۄرَن کَران تھَپھ۔ میٛانہِ ماجہِ مُتعلِق مہ حظ ؤنِو مہربٲنی کٔرِتھ کِہیٖنۍ۔ سۄ حظ چھِ گُزریمٕژ، سۄ حظ چھِ گُزریمٕژ۔ تُہۍ ؤنِو حظ مےٚ یہِ تۄہہِ وَنُن چھُو، مگر میٛانہِ ماجہِ مُتعلِق مہ حظ ؤنِو مےٚ کِہیٖنۍ تہِ۔ بہٕ حظ کَرٕ تُہٕنٛز سٲلِم کٲم، یہِ تہِ تُہۍ ؤنِو۔ بہٕ نہ حظ گژھٕ پَرنہِ تہِ وۄنۍ کِہیٖنۍ، سکوٗل تہِ کِہیٖنۍ، مگر تٔمِس مہ حظ ؤنِو، میٛانہِ ماجہِ بِچارِ مہ حظ ؤنِو کِہیٖنۍ تہِ۔ تٔمِس کَتھ حظ چھُو ہُہ تہٕ یہِ وَنان؟ بہٕ کَپٲرۍ حظ ژھانٛڈَن بیٚیہِ پَنٕنۍ موج؟ ہتے کرٛیپنے، ژےٚ چاہے پنٕنۍ موج مِلی یا نہ مِلی، ییٚتہِ مہ تُل اَسہِ دنٛدا کِہیٖنۍ، بوزتھا؟ ییٚتہِ مہ آس بیٚیہِ ودُن ہیٚنہِ بیٚہوان پتھر کِہیٖنۍ تہِ۔ اَسہِ نَے ووٚن چانہِ ماجہِ کِہیٖنۍ، بوزتھا؟ مٲلۍ ووٚنُے اورٕ یورٕ کینٛہہ تہٕ وۄنۍ کیٛاہ گوٚو؟ مولے چھی، حق چھُنہ تیٚلہِ تٔمِس کِہیٖنۍ نہٕ۔ وۄتھ، مہ لاگ وۄنۍ ییٚتھَس لیلا مجنوٗ تہٕ شالہٕ دٔلیٖلہٕ وَنٕنۍ۔ وۄتھ، گاو آسہِ وٲژمٕژ نزدیٖک۔ وۄتھ، سۄ گژھِ لُکہٕ ہٕنٛدِس گانَس أژِتھ۔ وۄتھ، اَنُن جلدی گاو رٔٹِتھ، بوزتھا؟ ممی جی، ییٚکیٛاہ حظ درٛایَس، ییٚکیٛاہ حظ درٛایَس، مہ حظ کٔرِو روب، بہٕ حظ اَنَن گۄڈٕ گاوٕے رٔٹِتھ۔ دوٚپمو حظ، بہٕ حظ اوسُس سونٛچان زِ أمِس بیٹی جان لوٚگ ٲخٕر تٔمِس ماجہِ ہُنٛد پتہ۔ وۄنۍ گوٚژھ نہٕ أمِس کانٛہہ تاونَس وَنُن زِ سۄ موج چٲنۍ چھِ زِندَے۔ بوزتھا، مےٚ حظ چھُم یِہوٚے خوف۔ نہ حظ، اگر حظ کٲنٛسہِ ووٚنُس زِ چٲنۍ موج چھَنہٕ گُزریمٕژ کِہیٖنۍ تہٕ تٔمِس دِژو چٲنۍ مٲلۍ طلاق، نہ حظ، پرٛابلِم حظ گژھِ۔ بیٚیہِ مہ حظ ؤنۍوُس تُہۍ مہربٲنی کٔرِتھ کِہیٖنۍ زِ نیر ژھانٛڈُن موج۔ اگر حظ یہِ درٛاے کُن کُن تہٕ أمِس اگر ماتامالُک کانٛہہ نفر سمکھیو، پرٛابلِم حظ گژھِ، پرٛابلِم گژھِ واریاہ بٔڑ۔ اَمے موٗجوٗب مہ حظ ؤنِوس ماجہِ ہُنٛد کِہیٖنۍ تہِ۔ مےٚ حظ کھٲڑ أمۍ شرارت تاونَس، اَوَے وَنیومَس ہُہ تہٕ یہِ۔ مےٚ نہ حظ روٗد گاشی أچھَن منٛز، مگر تُہۍ تھٲیزیو کنٹرول۔ ہَتہٕ حظ دوٚپمو حظ، لُکَن حظ چھُ اُہُنٛدُے کار۔ لُکَن ما چھُ بیٚیہِ کرنہٕ خٲطرٕ کِہیٖنۍ تہِ۔ وۄنۍ وَنَن تِم أمِس، دَپنَس، "ژےٚ ہے ٲسٕے لَگہِ موج تہٕ تٔمِس ہے دِتُکھ طلاق۔" نہ حظ، ژھۄٹرٲیِو حظ یوت کٔمِس حظ آز پریشٲنی۔ آز نَے لُکَن پَنٕنۍ پریشٲنی مۄکلان، وۄنۍ کَتہِ أنٛزراوَن تِم باقیَن ہُنٛد۔ کیٛاہ حظ چھُو وَنان؟ نہ حظ، مےٚ نہ حظ ووٚنُس کِہیٖنۍ۔ بہٕ حظ ٲسٕس بَس یوٚتُے وَنان زِ نیر ژھانٛڈُن موج۔ أمۍ حظ اوس ییٚتہِ لوگمُت وَدَن وان تہٕ ماتَم۔ نہ حظ، أہٕنٛدِ وَدنہٕ سۭتۍ حظ زَن مےٚ دِلَس یِہوٚے گگراے ہِش گژھان۔ مےٚ حظ یِہوٚے وُزمَل ہِش پھیران۔ مےٚ حظ یِہوٚے خوفہ ہیوٗ اَژان۔ نہ حظ، اگر حظ أہٕنٛدِ وَدنہٕ سۭتۍ اَسہِ بٲژَن پٮ۪ٹھ کانٛہہ اثر پیوٚو، أسۍ نَے کُنے لَگو نہٕ۔ مےٚ نہ حظ ووٚنُس بیٚیہِ کُنے مُتعلِق۔ بوزوا؟ گۄڈٕ نہ حظ وَنیو مےٚ تَمہِ ساتہٕ کٲنٛسے۔ مےٚ حظ وَنیوم سارنٕے زِ سۄ مٔر تہٕ سۄ پیٚیہِ راتھ کیُتھُے دفن کَرٕنۍ۔ مےٚ نہ حظ وَنیو نہٕ کٲنٛسے۔ مگر خبر بَنان ما چھُ۔ بہٕ حظ اوسُس سونٛچان، ماتامالُک کانٛہہ نفر ما پیٚیَس بٕتھِ۔ نہ حظ، تَمہِ گامُک نفر ما پیٚیَس بٕتھِ، سُہ ما پرٛزناوٮ۪س بٕتھِ سۭتۍ۔ نہ حظ، یہِ حظ چھُ گۄڈٕ ماجہِ ہِشی رَلان۔ بہٕ حظ اوسُس یی سونٛچان، مےٚ نہ حظ چھُنہٕ بیٚیہِ ٹٮ۪نشَن کُنہِ کُے۔ نہ حظ، اگر حظ أمِس پَے لوٚگ، نہ حظ، پَتہٕ کُس حظ کَرِ ییٚتہِ گَرَس منٛز کٲم؟ پَتہٕ حظ چھُ اَسہِ نوکَر تیٚلہِ اَنُن خامہٕ خواہَس پٮ۪ٹھ۔ بہٕ حظ اوسُس سونٛچان، یوٚتھَس تام یہِ خانٛدرَس واتہِ، توٚتَتھ تام کَرناوون کٲم۔ تَمہِ پَتہٕ دِمو تِمَن گَرِکٮ۪ن واپَس، دِمو تٔمِس ماجہِ، کَروون حوالہٕ واپَس۔ بوزوا؟ اہن حظ، تُہۍ حظ چھِو وَنان ٹھیٖک، مگر وۄنۍ تہِ کیٛاہ ہٮ۪کو کٔرِتھ؟ یہِ گژھُن آسہِ تہٕ تہِ حظ گژھِ۔ بَلاے گژھِ اَکے ساتہٕ دَفَے۔ أسۍ حظ اَنون کانٛہہ بِہارِ بایی، سۄے کَرِ کٲم أہٕنٛدِ کھۄتہٕ۔ نہ حظ، أمۍ حظ ییٚتہِ زیادَے ماتَم لوگ۔ تُلِو حظ، ژھۄٹرٲیِو تُہۍ یہِ کَتھ۔ مےٚ حظ چھو دال ژوٚٹ بَنٲومٕژ آز۔ کھیٚیِو حظ۔ مےٚ حظ اوس پَے زِ تُہۍ یِیِو آز واریاہ ٹایم بعد گَرٕ۔ اَمے موٗجوٗب حظ بَنایَم تُہٕنٛدِ موٗجوٗب دال ژوٚٹ۔ کھیٚیِو حظ عٲش کٔرِتھ۔ بٔرِو حظ یَڈ۔ مہ حظ سوٗنٛچِو أمِس کرٛیپنہِ ہُنٛد۔ نو رحمو، میانہِ بایا، مےٚ ہاو باسان سُہ عزیٖز مۄنٛڈ چھُ میانہِ تٔمِس کورِ ستاوان۔ نو تٔمۍ أنۍ نٔو زنان۔ تٔمۍ ہاو آسہِ سۄ کٲنٛپنٲومٕژ سۄ میٲنۍ کوٗر۔ نو رحمو، کرٕ کیٛاہ ہاو بہٕ؟ مےٚ ہاو ؤژھ دِلس یِہوٚے ٹاسہٕ راے ہِش۔ مےٚ نہ ہاو باسان سۄ چھِ ٹھیٖک۔ نو بہٕ ہاو ٲسٕس نِندرِ منٛز، بہٕ ہاو گٔیَس اچانک ہُشار۔ مےٚ نہ ہاو فِکرے تران، کرٕ کیٛاہ بہٕ؟ ناے دیٖدی، وۄنۍ تہِ کیٛاہ ہٮ۪کو أسۍ کٔرِتھ؟ ناے تٔمۍ عزیٖز مۄنٛڈے اَسہِ تَمے ساتہٕ نوٹس بھیجے۔ دَپیون، یُکُن دیٖزیو نہٕ نظر تہِ کِہیٖنۍ۔ نَے سُہ ہَے چھُ واتلا ہیوٗ سُہ اِنسانا۔ مےٚ نہ حظ چھُنہٕ فِکرے تَران تٔمِس کیٛاہ یوٗتاہ گُمنڈ چھُ پنٛنِس پانَس پٮ۪ٹھ۔ تٔمِس حظ چھُ اوسمُت گۄڈٕ پٮ۪ٹھَے تٔمِس کرٛیپنہِ سۭتۍ خانٛدر کَرُن۔ اَدٕ زِندگی کٔرٕن چٲنۍ تہٕ چانہِ تٔمِس کورِ ہٕنٛز خراب۔ بوٗزتھا؟ بیٚیہِ ناے کِہیٖنۍ۔ وَلَے، اللہ تعالیٰ تہِ حظ چھُ تھوٚد تہٕ بوٚڑ۔ مہ ہےٚ ٹٮ۪نشَن۔ ژٕ تھاو یقیٖن، صبر کری، بوٗزتھَے؟ تٔمِس ہاے ہے اللہ تعالیٰ پانَے حِساب، پایہِ پایہِ ہیٚیَس حِساب۔ اللہ تعالیٰ حظ چھُ شاہَس شاہَس ہٮ۪وان حِساب، بوٗزتھا؟ اَدٕ تٔمے یوٗتاہ غلط کوٚر، أکِس مستوٗراتہِ سۭتۍ کوٚرُن غلط، أکِس لۄکچہِ بٔچی سۭتۍ کوٚرُن غلط۔ اَدٕ تٔمِس ہیٚیہِ نا اللہ تعالیٰ حِساب؟ تٔمۍ ہے ظُلُم کوٚر سراسر، تٔمِس ہاے ہے سُہ پانَے حِساب، مہ ہےٚ۔ ناو رحمو، نہ بہٕ ہاو ٲسٕس سونٛچان زِ تٔمِس میٛانہِ کورِ نو آسہِ پَتہ تہِ کِہیٖنۍ زِ مےٚ چھِ بدل موج۔ نو سۄے تَمہِ ساتہٕ لۄکٕٹ ٲس، سۄے کٔژَن تام رٮ۪تنٕے ٲس، ییٚمہِ ساتہٕ تٔمۍ عزیٖز مۄنٛڈِ سۄ مےٚ نِش جُدا کٔر۔ بہٕ ہاو چھَس پریشان۔ بہٕ ہاو ٲسٕس سونٛچان زِ بہٕ وٕچھٕ ہان سۄ پَنٕنۍ کوٗر، سۄ ہاو آسہِ آز بٔڑ گٔمٕژ، خۄدایَس حوالہٕ۔ نو بَلاے لَگَے، مےٚ نہِ تہٕ تور شِکَس لَت پوٚر۔ بہٕ گژھٕ ہا تَتہِ پنٛنہِ کورِ سۭتۍ مُلاقات کَرنہِ۔ اَدٕ چھُ سُہ عزیٖز مۄنٛڈ خبر کَمہِ شِکَس لَت پوریُک، تٔمِس چھُ باسان پَنُن پان خبر کیٛاہ۔ مگر سٲنۍ زِندگی کٔرٕن نہ ویران۔ اللہ تعالیٰ کَرِ تُہٕنٛز زِندگی تہِ ویران۔ بوٗزتھا، بہٕ دِمہٕ ہَس نہٕ بد دُعا کِہیٖنۍ، مگر مےٚ چھُم تٔمِس کورِ ہُنٛد تِلہٕ کرٛاے چھَم أنٛدرٕ پھیران تٔمِس کورِ ہٕنٛز۔ بوٗزتھا؟ ہتے ناے میانہِ بیٚنہِ، مےٚ نہ ہاے باسان چون گژھُن گژھِ تور مُنٲسِب۔ نَے اگرے وٕچھنہ کُنہِ جایہِ دیُتنَے دبا وبا کینٛہہ پرٛٮ۪تھا وٮ۪تھا دٲرِتھ کلس تہٕ ژھٕنی مٲرتھٕے۔ نَے تٔمِس عزیٖز مۄنٛڈِس نَے چھُے گاش۔ تٔمِس ہاے اوس نہٕ گۄڈٕ پٮ۪ٹھَے۔ تٔمِس ہاے پَزِ وۄنۍ شیٖشہٕ لاگُن ٹٮ۪سٹ کٔرِتھ۔ تٔمِس ہاے چھُ وۄنۍ دٮ۪ماغس تہِ گاش گوٚمُت۔ بوٗزتھا؟ تٔمِس نَے چھُے پانس تام روزان کِہیٖنۍ تہِ۔ مےٚ باسان ژٕ کر کٲم۔ وَلَے، وَلَے مےٚ ہاے چھُ تَپٲری کٲم تہٕ بہٕ تہِ ہاے دِمہٕ تَپٲری نظرا۔ بہٕ تہِ ہاے گژھٕ توٗرۍ تہٕ بہٕ تہِ یہِ وٕچھِ تَپٲری، اَنہٕ بہٕ تہِ خبر تٔمِس نِچہِ ہٕنٛز۔ بوٗزتھا؟ مہ ہےٚ ٹٮ۪نشَن ژٕ۔ تُلہِ، تُلہِ کَرِ آرام۔ ژٕ نَے چھَکھ وۄنۍ سیوٚد تہِ روزان تَتہِ پٮ۪ٹھ کِہیٖنۍ۔ بہٕ ہا چھُس دَپان، کَرَکھ کیٛاہ ژٕ ٲخٕر؟ وَلَے بہٕ ہاے گژھٕ تور، بہٕ ہاے اَنہٕ تَتہِ خبر تٔمِس کورِ ہٕنٛز۔